اگر بہٕ اوراقس پرُن کینہہ چاہے سُہ پرکھ نہٕ یا بہٕ پرن کینٛہہ ٹایم برونٛٹھ آیہِ اوراد فتحیس متعلق کینٛہہ نازیبا کلام کرنہٕ، پتہٕ یُتھُے تِمن منٛز جواب دِنہٕ آو تہٕ دُنیاہس منٛز یِم اوراد فتحٕکۍ نُسخہٕ چھِ تہٕ پرٲنۍ نُسخہٕ یِم ٲسۍ تِم تہِ ہاونہٕ آیہِ تہٕ اوٚرُن سُہ کویی جواب نہ بن سکان، مگر وٕنکیٚنس چھِ تِہنٛدیو لُکو طرفہٕ کینٛہہ اکھ نوٚوُے اعتراضا قٲیِم کرنہٕ آمُت، اکھ وسوسہٕ لُکن منٛز ترٛاونہٕ یِوان، ییٚمہِ کہِ ذٔریعہٕ تِم اکہِ بڑِ فتنٕچ بُنیاد وٕنکیٚس ترٛاوان چھِ اولیاء کرامن ہٕنٛز تعلیٖماتو نِش دوٗر کران. مےٚ آو راتھ تہِ اتھ متعلق فون کرنہٕ، سُہ تہِ اوس یِہوے کتھا ونان زِ مےٚ ون تہٕ حظ اگر نہٕ اوراد فتحیہ کانٛہہ پری سُہ گژھِ حظ مُشرق، سُہ گژھِ حظ کٲفر. تُہۍ وٕچھِو کِتھ پٲٹھۍ چھِ یِم لُکن ہیٚچھناوان زِ یُتھُے تُہۍ کانٛہہ گۄناہ کٔرِو تِمن کیٛاہ ٲسِو پتہٕ سمجاوان والٮ۪ن واپس ونان، یِتھ پٲٹھۍ چھِ یِم لُکن گُمراہ گژھنٕکۍ طٔریٖقہٕ ہیٚچھناوان، یہِ وَنُن زِ ہے اگر نہٕ اوراد فتحیہ کانٛہہ پری سُہ گژھِ کٲفر. مےٚ اِن کو یہِ پوچھنا چاہتا ہوں، مےٚ ؤنۍ تو یہِ کیٛاہ چھُو تُہۍ لُکن ہیٚچھناوان، گۄڈٕ ؤنۍ تو مےٚ یہِ کیٛاہ ہو گیا ہے آپ لوگن کو، بجاے یہِ کہِ تُہۍ ٲسِو دعوا کران أسۍ چھِ داعی اللہ أسۍ چھِ دیٖن اسلامس قریٖب کران، یہی دیٖن اسلام کیٛاہ قریٖب کرتو آپ لوگ. مےٚ ؤنۍ تو وۄنۍ اکھ کتھ، پگہہ ؤنِو تُہۍ کٲنٛسہِ شخصس ہے قۄران پر سا، سُہ وَنہِ ژےٚ اگر نہٕ بہٕ قۄران پرٕے بہٕ گژھا کٲفر، آپس کو کیٛاہ بولو گے، ژٕ وَنکھ کٲنٛسہِ ہے نٮ۪ماز ٲسٕس پران زکات ٲسٕس دِوان، سُہ وَنی ژےٚ اورٕ اگر نہٕ بہٕ زکات دِمے بہٕ گژھا کٲفر، یہِ آپ لوگُن کو سِکھارے وَنان، وٕنیُک تام اوس نہٕ یہِ جُملے کُنہِ، ہے جُملا تِم لوگُن یہِ لوگُن مےٚ ڈالا، یِمے وسوسہٕ چھُو تُہۍ لُکن ہیٚچھناوان اور گٔے ایمان تباہ کر دیتہِ ہو. ژٕ وَنکھ پگہہ کٲنٛسہِ ہے مٲلِس ماجہِ آسہٕ خدمت کران، اِنسانس گژھن اصل اخلاق آسٕنۍ، سُہ وَنہِ ہے بہٕ اگر شراب تہِ چھَم بہٕ گژھا کٲفر. مجھے بتایے اگر کانٛہہ شخص شراب کو حرام مانتا ہے اور شراب پیتا ہے وہ سچ میں کافر ہوگا؟ نہیں وہ کافر نہیں ہوگا، گۄناہ گار چھُ مگر مسلمان چھُ. کانٛہہ پرنہِ نٮ۪ماز کِہیٖنۍ لیکن نماز کو فرض مانتا ہے وہ تب بھی مسلمان ہے. لوگوں کو کیا سکھا رہے ہو؟ اگر تُہۍ یِم چیٖز لٲگِو وَنٕنۍ لُکن، یِمے پگہہ پرٛٮ۪تھ کٲنٛسہِ عٲلمس پرٛٮ۪تھ کٲنٛسہِ مُفتِس یِہوے جواب دِنۍ، مےٚ وَنٛدٕ حظ مولوی صٲب اگر بہٕ حرام کھٮ۪مہٕ بہٕ گژھٕ حظ کٲفر، ظاہر سی بات یہِ کوئی اگر حرام کھایہِ وہ کافر تو نہیں ہوگا نا، یہِ آپ کیٛاہ سکھا رہے ہو لوگوں کہِ مجھے افسوس ہو رہا ہے ایسے لوگوں پر یِم پنٕنۍ انانیت برقرار تھاونہٕ خٲطرٕ یِم رجوع کرنہٕ کہِ بجاے توبہٕ کرنہٕ کہِ بجاے اگر تِم کانٛہہ فتنٕچ کتھ کران اس کو ختم کرنہٕ کہِ بجاے تِم چیٖز لُکن ہیٚچھناوان چھِ ییٚمہِ سۭتۍ لُکن منٛز اکھ فتنٕچ بُنیاد بنان چھِ، تِمن آو تمہِ ساتہٕ جواب دِنہٕ اور مسلہٕ کلیر ہو گیا تھا، مگر پتہٕ گوٚو یہِ بیاکھ شوش عوامس منٛز ترٛاوُن اگر نہٕ پری کانٛہہ اوراد سُہ گژھِ کٲفر. مےٚ ؤنۍ تو اسہِ ہیٚچھنہٕ نبی پاک صلی اللہ علیہ وسلم ہیٚچھنہٕ اسہِ اوراد تہٕ ذکر اذکار کرٕنۍ، شۄنٛگنہٕ وِزِ گژھن یِتھ پٲٹھۍ ذکر اذکار کرٕنۍ، سونے کہِ دُعا یہِ ہے اُٹھنے کہِ دُعا یہِ ہے، کانٛہہ وَنہِ پتہٕ معاذ اللہ حدیث پاک بوٗزِ اگر نہٕ پرٕے بہٕ گژھا کٲفر، یہی تو آپ سکھا رہے اوراد فتحس منٛز ما چھُ تِمو کینٛہہ پنٕنۍ کلام لیکھمٕتۍ، اس میں بھی احادیث تۄہہِ یہِ باسہِ ثابت شُدہ کلام ہے، لہٰذا بجایے یہِ کہِ تُہۍ کٔرِو اولیاء کرامن ہِنٛدۍ پٲٹھۍ امیُک فضٲیل بیان، تُہۍ دٔپِو لُکن ہے پٔرِو سا، آپ لوگ یہِ کہنا شروٗع کر دِیو اگر کانٛہہ پری سُہ گژھِ کٲفر، اگر کرِ کانٛہہ ژوٗر ژٕ وَنکھ تٔمِس ہے ژوٗر مسا کر یہِ ہسا چھُ حرام، سُہ وَنہِ ژےٚ یی اگر بہٕ ژوٗر گژھٕ بہٕ گژھا کٲفر، اور ظاہر سی بات کوٚر اگر چوری کرے گا وہ کافر تو نہیں ہوگا نا، گۄناہ گار گژھِ، کانٛہہ چیٖز شراب کانٛہہ کرِ بدکٲری کانٛہہ ژَرِ لیکھٕ کانٛہہ کرِ بیٚیہِ کانٛہہ گۄناہ کانٛہہ بوٚڑ جُرُم کرِ پتہٕ ؤنی ژےٚ ہے بہٕ گژھا کٲفر، تو یہِ آپ لوگوں کو کیٛاہ سکھا رہو. بیٚیہِ وَنو بہٕ تۄہہِ ییٚتھس اکھ، یہِ چھا ضروٗری کہِ کوٚی کانٛہہ کُفر ہو تو تبھی روکا جایے گا، آپ کو کس نے کہہ دیا ہے؟ اگر کانٛہہ بدکٲری کرِ سُہ ہیٚکہٕ وَن نہ رُکٲیِتھ، کانٛہہ اگر اپُز وَنہِ سُہ ہیٚکہٕ وَن نہ رُکٲیِتھ، کانٛہہ اگر کٲنٛسہِ پٮ۪ٹھ تہمت لگایہِ سُہ ہیٚکہٕ وَن نہ رُکٲیِتھ، اگر تۄہہِ پٮ۪ٹھ کانٛہہ تہمت لگایہِ تُہنٛدِس کٲنٛسہِ حضرتس پٮ۪ٹھ کانٛہہ تہمت لگایہِ تۄہہِ گژھِوا برداشت؟ تُہۍ ؤتھِو نا تٔمِس واپس لاینہِ، تُہۍ ؤتھِو نا تٔمِس جواب دِنۍ ہے ژٕ ہسا چھُکھ تہمت لگاوان، ییٚلہِ نہٕ تۄہہِ پنٕنٮ۪ن حضرتن متعلق تہمت برداشت گژھیو کِہیٖنۍ، اَسہِ کَتہِ گژھِ خۄداے سٕنٛدِس ؤلِیَس متعلق تہمت برداشت؟ پگہہ لاگن لُکھ نٮ۪ماز تہِ ترٛاوٕنہِ، پگہہ دی نہٕ کانٛہہ زکات تہِ کِہیٖنۍ پتہٕ وَنہِ بہٕ گژھا کٲفر، پگہہ کَرِ نہٕ کانٛہہ حج اَنٛد ہٮ۪تھٕے ترٛایہِ حج أتھی بہٕ گژھا کٲفر، مےٚ دوٚپ کافر نہیں ہو جاؤں گا مےٚ چھا ضروٗری کرُن، آپ لوگوں کو فتنہٕ مےٚ مُبتلا کر تۄہہِ فتنٕچ بُنیاد چھُ وَوان تُہۍ، پتہٕ چھُ آسان وَنان ہے فتنہٕ گژھن نہٕ تُلٕنۍ کینٛہہ، فتنہٕ کَتھ بیٖج ہوتا ہے وہ تِم لوگوں نے بویا ہوتا ہے، نتہٕ یہِ کَتھٕے کُنہِ ٲس نہٕ. آخر مےٚ آو کو بتاتا چلو، مےٚ ؤنۍ تو تۄہہِ چھُو گژھان مُشکِل ہے سٲنِس فلٲنِس حضرتس ووٚنُکھ کیٛاہ تھامَتھ، حالانکہِ وہ حضرت نہیں ہوتے ہیں، تِم چھِ آسان فتنہٕ فساد جڑ، پتہٕ چھُ تُہۍ وَنان ہے أمِس ووٚنُن کیٛاہ تھامَتھ، لاگان چھُو تُہۍ فون کرٕنۍ، گژھان چھُو تُہۍ بےٚ قرار بے چین، ہے فلٲنِس سٲنِس فوٹوس آو کرٛاس دِنہٕ. مےٚ ؤنۍ تو حضرتس اگر علمی اعتبار تہِ جواب دِمو تۄہہِ چھُو نہٕ برداشت گژھان کِہیٖنۍ نہٕ، تۄہہِ کیٛازِ چھُو نہٕ برداشت گژھان؟ تِہنٛدِس تٔمِس حضرتس جواب دیُن أسۍ گژھو تَمہِ سۭتۍ کٲفر، تُہُنٛد کانٛہہ یُس تُہنٛدٮ۪ن نظرن منٛز حضرت آسہِ تٔمۍ آسہِ نبی پاک صلی اللہ علیہ وسلم بے ادبی کٔرمٕژ، گُستٲخی کٔرمٕژ کِتابن انٛدر یِم زَن بِلکُل موجوٗد چھےٚ، کانٛہہ تُہُنٛد حضرت یُس اولیاء کرام ہٕنٛز تعلیٖمات یِتھ پٲٹھۍ اوراد فتحیس متعلق یِمو کلام لٲگۍ کرٕنۍ یا یِتھ پٲٹھۍ تُہۍ یِم کَتھ چھُو کران، تۄہہِ دِمو جواب أسۍ گژھو کٲفر تَمہِ سۭتۍ، ہم کیوں کہِ فتنہِ فسادُن کانٛہہ جواب نہیں دیں گے أسۍ گژھو کٲفر تَمہِ سۭتۍ، بلکہِ حدیٖث پاکس منٛز یُس حُکم آو دِنہٕ وہ آپ یاد رکھیے کانٛہہ بُرایہِ دیکھو تو اپنے ہاتھ سے روکو، اور اگر طاقت نہ ہو تو اپنی زبان سے روکو، برایہِ سے روکنے کا حکم تو ہمارے نبی صلی اللہ علیہ وسلم دیا ہے، ییٚلہِ اولیاء کرامن ہٕنٛز تعلیٖمات تبدیٖل کرنہٕ ہو تو برایہِ ہے نا اس کو تو ہم روکیں گے نا، امرم بالمعروف نیکی کا حکم دینے کا حکم یہ قرآن میں ہے، نیکی ہُنٛد حکم ٲسِو دِوان، کیٛاہ ذِکر و اذکارٕچ ترغیٖب دِنۍ، کیٛاہ نیکی نہیں ہے، کٲنٛسہِ وَنو أسۍ ہے ژٕ پَر حظ ذِکر و اذکار صلی اللہ تعالیٰ وسلم پَر حظ اوراد فتحیہ پَر حظ، یہِ نیکی کا حکم ہے کہِ برایہِ کا حکم ہے؟ نیکی کا حکم ہے، وَنو اَتھ واپس یِہوے جواب ہے اگر نہٕ بہٕ نیکی کرٕ کِہیٖنۍ بہٕ گژھا کٲفر، یہِ کوٚے کہنے کی بات ہوتی ہے، یہِ نے کَتھٕے ٲس نہٕ وجوٗدَس منٛز، یہِ
کیسے کیسے الفاظ آپ کو شیطان سکھاتا ہے، بالکل یہ شیطان آپ لوگوں کے زبان پہ بول رہا ہوتا ہے، یا اگر کرو یہ کافر گسوا، پھر ہر کسی چیز کے بارے میں یہی جواب لوگ دینا شروع کر دیں گے، بیامل ہن بازار گھس گرم، لوگ لگن گمراہ، لوگ لگن گناہ سر عام کریں، نہ چھ کم ونکینس کران، اور تباہی مچے گی۔ بنیاد آپ کا یہ ایک جملہ ہوگا، اے اگر اس فلان گناہ کر تو اس کے کافر گسوا، لوگ لگن نیک کام ترانی پتہ لگن یہ جواب ون، ہے اگر اس فلان نیک کام ترو تو اس کے کافر گسوا، تمہارے اس ایک جملے کی وجہ سے لوگوں کا ذہن تباہ ہو جائے گا، خراب ہو جائے گا۔